لانچ آف مرژٕگوٚر کِتابہِ ہُنٛد آز اُدگاٹن چھُ۔ ؤنِو مَرا کِتابہِ مُتعلِق تہٕ ؤنِو مَرا تھوڑا سا بریٖف۔ کِتابہِ مُتعلِق ما سر، ووٚن یِمو گۄڈٕنِچی کَتھ، سُہ اوس مرژٕگوٚرُن۔ تۄہہِ مرژٕگوٚر۔ گُڈ۔ مےٚ چھُ وَنٕنۍ زٕ کَتھٕ۔ ؤنِو مَرا۔ گۄڈٕ مۄکلٲیِو سورُے۔ اَکھ چھِ یہِ سورگی جگناتھ کول، پدم شری، پاپا جی اوس وَنان، بیٚیہِ چھِ باقٕے ڈاکٹر ٲسۍ وَنان، تُہۍ گوٚو پَنُن۔ ییٚلہِ أسۍ یوٚتَتھ وٲتۍ، مےٚ چھُ باسان، أسۍ چھِ پَنٕنۍ سٔتِم کٲشِر پٲٹھۍ کَتھا باتھا کَران، کٲشرِس منٛز۔ وۄنۍ یوٚتَن بہار صٲب، بہار اوس وَنان، دَپان، مرژٕگوٚر۔ مرژٕگوٚر۔ ویسے یہِ چھُ ٹھیٖک افسانہٕ۔ وَنُن چھُم، یۄس زَن یہِ گۄڈٕنِچ کہانی یِمو پٔر، اَتھ منٛز چھُ شوٚد کٲشُر سورُے، مگر اَکھ شبد باسیو مےٚ، یَتھ زَن گوٚژھ یہِ آسُن۔ سُہ زَن گوٚو، تَتہِ باسیو بوٚڑ خلا۔ اَمہِ بدل اگر آسہِ ہے ژھریر، یہِ چھُ ٹھیٖک۔ بہٕ چھُس یَژھان یہِ پٔرشَنایزڈ کٲشُر گوٚژھ، یُس یہِ چھُ۔ نہ وۄنۍ ییٖتِس کالَس أسۍ اَتہِ، نہ، نہ، یۄس That's great. Thank you. Thank you very much. God bless you. God bless you, all of you. چلو مہراج، شُکریہ۔